أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته آز پرو أس يات ویڈیوس منز تاریخن متعلق یا مختلف ڈیٹن متعلق تۄہہِ آسیو وٕچھمُت ییٚمہِ ساتہٕ ڈیٹ چھِ لیکھان تَتھ چھِ آسان نیُک حمزٕ ترٲیِتھ یا کاف میٖم آسان لیکھِتھ یا اگر اِنگلِش پٲٹھۍ کانٛہہ ڈیٹ آسہِ لیکھِتھ تَتھ چھِ آسان اے ڈی لیکھِتھ یا بی سی لیکھِتھ یا سی ای لیکھِتھ یا بی سی ای لیکھِتھ کیٛاہ تۄہہِ چھُو آسان سونٛچمُت اَمیُک مطلب کیٛاہ گوٚو یُس یہِ سی ای چھِ اَمیُک مطلب کیٛاہ گوٚو یا یُس یہِ کاف میٖم چھِ اَمیُک مطلب کیٛاہ گوٚو بی سی چھِ اَمیُک مطلب کیٛاہ گوٚو یا بی سی ای چھِ اَمیُک مطلب کیٛاہ گوٚو یا اے ڈی چھِ اَمیُک مطلب کیٛاہ گوٚو بہٕ وَنو تۄہہِ بوٗزِو یُس عیٖسوی چھِ اَمیُک مطلب گوٚو حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ پتہٕ یعنی یہِ چھِ کرٛسچَنَن ہُنٛد کَلٮ۪نڈَر أکِس حِسابَن آسان اَتھ منٛز چھِ یہِ وَنان یہِ حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ پتہٕ یِوان یہِ ڈیٹ کاوُنٛٹ کَرنہٕ ٹھیٖک چھا تِتھَے کٔنۍ یُس قبل مسیح چھُ یہِ چھِ حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ برٛونٛہہ یِوان یہِ ڈیٹ اے ڈی تہِ گوٚو عیٖسوی مطلب حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ پتہٕ اینو ڈومِنی بی سی گوٚو بِفور کرٛایسٹ یعنی قبل مسیح حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ برٛونٛہہ وۄنۍ اوت اَسہِ سَمٕجھ عیٖسوی تہٕ اے ڈی گوٚو حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ پتہٕ بی سی تہٕ قبل مسیح گوٚو حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ برٛونٛہہ مگر یُس یِمن سی ای چھُ بیٚیہِ بی سی ای چھِ اَمیُک مطلب کیٛاہ گوٚو سی ای مطلب گوٚو کامَن ایرا کامَن ایرا چھِ سِمپٕلی سُہ ڈیٹ یُس سیکیوٗلَر چھُ مطلب کہِ اے ڈی یا عیٖسوی چھِ کرٛسچَنَن ہُنٛد کَلینڈَرو ڈیٹ یہِ ما چھِ باقٕے مذہبن ہُنٛد ڈیٹ باقٕے مذہب کٮ۪ن کَلینڈرن ہُنٛد ڈیٹ ما چھُ وۄنۍ ییٚلہِ اَسہِ سیکیوٗلر وے یَس منٛز آسہِ نا ڈیٹ وَنُن أسۍ چھِ تَمہِ ساتہٕ وَنان سی ای کامَن ایرا آز چھُ چلان 2024 عیٖسوی 2024 اے ڈی تہٕ 2024 سی ای تُہۍ اگر وِکیپیٖڈیاہَس پٮ۪ٹھ کیٚنٛہہ سٔرٕچ کٔرِو نا کانٛہہ ڈیٹ تَتے بوٗزیو تُہۍ تَتہِ چھِ آسان لیکھِتھ 2012 سی ای 2010 سی ای 1920 سی ای سی ای مطلب گوٚو کامَن ایرا یہِ چھِ سیکیوٗلر ڈیٹ یہِ چھُنہٕ کُنہِ پٔٹِکیوٗلر مذہبُک یا کُنہِ پٔٹِکیوٗلر طبقُک یِتھ کٔنۍ عیٖسوی گوٚو عیٖسٲین ہُنٛد ڈیٹ اَسہِ کیٛاہ اَتھ سۭتۍ کامَن ایرا چھِ یِوان سارنٕے اِن جَنرَل چھِ یِوان کامَن ایرا ڈیٹ وۄنۍ بی سی ای گوٚو بِفور کامَن ایرا مطلب کہِ حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ برونٛہہ یا کامَن ایرا شروٗع گژھنہٕ برونٛہہ کامَن ایرا چھِ شروٗع گژھان حضرت عیٖسیٰ سٕنٛدۍ زٮ۪نہٕ پتہٕ کامَن ایرا برونٛہہ تَتھ چھِ وَنان أسۍ بی سی ای یعنی بِفور کامَن ایرا کامَن ایرا چھِ سِمپٕلی سیکیوٗلَر ڈیٹ سیکیوٗلَر ٹایپہٕ ڈیٹ تہٕ بی سی ای گوٚو بِفور کامَن ایرا کامَن ایرا شروٗع گژھنہٕ برونٛہہ وۄنۍ قبل مسیح بی سی تہٕ بی سی ای یہِ چھِ اَکُے ڈیٹ یِوان ماننہٕ مطلب کہِ 2000 قبل مسیح گوٚو 2000 بی سی تہِ تہٕ 2000 بی سی ای تہِ تِتھَے کٔنۍ 2024 عیٖسوی گوٚو 2024 اے ڈی تہِ 2024 سی ای تہِ مگر تیٚلہِ کیٛازِ چھِ أسۍ سی ای استعمال کَران اَہن یہِ چھُنہ سوال اگر 2024 سی ای گوٚو 2024 اے ڈی تہِ تیٚلہِ کیٛازِ چھِ أسۍ سی ای استعمال کَران بوٗزِو ییٚمہِ ساتہٕ أسۍ اے ڈی چھِ کَران کُنہِ ڈیٹَس پٮ۪ٹھ استعمال یا کُنہِ تاریٖخَس منٛز کَران قبل مسیح یا عیٖسوی استعمال تمہِ ساتہٕ چھِ أکِس حِسابَن سُہ حضرت عیٖسیٰ سٕنٛز زٮ۪نہٕ پَتہٕ چھِنہ ڈِنوٹ کَران سُہ سُے ڈیٹ وۄنۍ ہیٚندٮ۪ن بُدھَن یا سِکھَن تِمَن کیٛاہ عیٖسیٰ سۭتۍ اہن عیٖسوی یا اے ڈی چھِ پٔٹِکیوٗلَر کُنہِ مذہبَس أکِس حِسابَن ڈِنوٹ کَران چھِنا تَوَے چھِ أسۍ کَران سی ای ٹٔرٕم یوٗز سی ای یۄس یہِ وٲڈ چھِنا یہِ ٹٔرٕم چھِنا یِہوٚے چھِ أسۍ یوٗز کَران اَمہِ سۭتۍ چھِ یہِ مور سیکیوٗلَر ٹایپہٕ یہِ ڈیٹ بَنان مطلب کہِ یہِ چھُنہٕ کُنہِ پٔٹِکیوٗلَر مذہبٕچ طرفدٲری کَران کینٛہہ یا کُنہِ پٔٹِکیوٗلَر مذہبَس ڈِنوٹ کَران کینٛہہ بٔلکہِ یہِ چھِ اِن جَنرَل کَران أسۍ اَتَس یوٗز تَوَے چھِ سی ای تہٕ بی سی ای کَران یوٗز اے ڈی تہٕ بی سی ای بَدلہٕ بیٚیہِ چھِ بیٛاکھ اَسہِ اِسلٲمی ڈیٹ سُہ چھُ ہِجری 1445 ہِجری وٕنکٮ۪نَس چھِ چَلان 1445 ؤنۍتو تُہۍ اکھ ڈیٹ چھُ عامل فیلہٕ تۄہہِ ما آسیو بوٗزمُت تَتھ متعلق یا وٕچھمُت ما آسیو کِتابَن منٛز وۄنۍ لیکھِو تُہۍ کَمنٹَن منٛز سُہ عامل فیل مطلب کیٛاہ اوس سُہ کَمہِ وقتہٕ اوس یوٗز گژھان یا کیٛاہ اوس سُہ ڈیٹ تُہۍ وٕچھِو کِتابَن منٛز وٕچھِو یا تۄہہِ گوٗگٕل پے تَنو کَرُن یا ٹیٖچرَن پِرٛژھِو یا عٲلمَن پِرٛژھِو تۄہہِ ییٚمِس پِرٛژھُن آسیو پِرٛژھِو مگر کَمنٹَن منٛز لیکھزیو کہِ عامل فیل کُس ڈیٹ اوس تَمیُک مطلب کیٛاہ اوس اُمید چھِ زِ تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت بیٚکہِ ساتہٕ اَنو بیٚیہِ کُنہِ ٹاپِکَس مُتعلِق ویٖڈیو تہٕ بِہِو خۄدایَس حوالہٕ